تیٖر تہِ چھِ تام گاسہٕ کھٮ۪وان۔ چھُنہ صلاح تام کَرٕ بہٕ محی الدیٖن صٲبَس فون۔ آ۔ السلام علیکم محی الدیٖن صٲب، تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ حظ؟ صحت چھُو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ حظ؟ شُکُر، شُکُر تٔمِس ذاتِ رۄبَس کُن۔ آ، آ، شُکُر۔ بٔچی تہِ چھَم ٹھیٖک۔ آ، کَتہِ چھُو؟ کۄس چٲہی چھِ؟ کُس مَزٕ چھُ ییٚتٮ۪ن؟ وَل، وَل تام کَرو دربارہ۔ وَل۔ چلو، چلو، بیٚہہ رۄبَس حوالہٕ۔ وعلیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اَصٕل پٲٹھۍ، شُکُر، شُکُر رۄبَس کُن۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ حظ؟ شُکُر، شُکُر۔ کیٛاہ دٔلیٖلہ، ژےٚ کیٛاہ پریشٲنی آسان؟ کیٛاہ وَنَے، مےٚ اوس یہِ دِل اُداس ہیوٗ آز۔ اچھا۔ ژےٚ تہِ لوٚگُے ٹایم یِنَس، خٲرٕے اوسا؟ دراصل اوسُس بہٕ لوٚگمُت قۄربان سیُن ہٮ۪تھ۔ بہٕ اوسُس قۄربان سیُن ہٮ۪تھ یِتھَے کٔنی آمُت، بہٕ اوسُس سکوٗٹی بایِک چلاوان، أتھۍ پٮ۪ٹھٕے لوٚگُم ٹایم۔ خبر خٲرٕے اوسا، کیٛاہ پریشٲنی ٲس ژےٚ؟ کیٛاہ وَنَے، کوٗر ٲسٕم۔ اچھا۔ پَرنٲوٕم سٮ۪ٹھاہ۔ بِلکُل۔ وۄنۍ وٕچھ تَن تٔمِس خٲطرٕ کانٛہہ لٔڑکہٕ ہنا اَصٕل پَہَم۔ اَدٕ پَرواے چھُنہٕ یُس بَڑٕ شریٖف آسہِ ہا۔ آ، شریٖفٕے، کوٗر تہِ چھِ شریٖفٕے، خۄدایَس حوالہٕ، سٮ۪ٹھاہ شریٖف۔ آ۔ آ، اللہ تعالیٰ کٔرِنۍ۔ ژےٚ چھے میٛانہِ کورِ ہٕنٛز پَیی، سۄ زانہِ بے پردٕ نیرُن زٕہٕنۍ۔ مےٚ چھےٚ تہِ پَتہ۔ چانہِ گَرٕچ مِثال چھِ سٲری أنٛدۍ پٔکۍ ہمساے دِوان۔ مےٚ چھےٚ پَتہ چٲنۍ کوٗر۔ یَپٲرۍ چھےٚ غریٖبی، مٔزوٗرۍ تھٔکُس بہٕ کَران کَران وۄنۍ۔ وۄنۍ چھُس دَپان، یہِ کوٗر وَسہِ ہم نَکھٕ، مےٚ وۄتھِ ہا یِمَن پھیٚکٮ۪ن پٮ۪ٹھ بور نَکھٕ۔ بے شک، بے شک، کِہیٖنۍ چھُنہٕ پَرواے، ہَتہٕ ژٕ چھُکھ مےٚ یار، ژٕ روز خۄش، بے فِکر روز، اللہ تعالیٰ کَرِ سٲرسٕے رُت۔ چلو عبدالستار صٲب، نیرا بہٕ، چھا مےٚ اِجازت؟ چلو نیر رۄبَس حوالہٕ۔ اَدٕ سا چلو بیٚہہ خۄدایَس حوالہٕ، بہٕ تہِ نیرٕ۔ اَتہِ ناکھ تہٕ اَتہِ۔ اے گوٚبری، ژےٚ کیٛاہ چھُے کَرُن؟ سکوٗل گژھُن، یہِ رَگو دِوان۔ اچھا تُل وَل نیر، لَگَس بَلاے۔ رَٹ کوٗری، یَتھ میٛٲنِس عزتَس تھٲیزِ خیال، یہِ نَے کینٛہہ اورٕ کَرَکھ غلط ولط کینٛہہ قٕصہٕ۔ ہاں؟ نیر لَگے بَلاے، نیر۔ ہے مومنا، ختم یار، یتھ زندگی منٛز ہا وٕچھ مےٚ دٔدوَنٕے یوت۔ ہے مُصیٖبت ہا، ہے صلاح مےٚ ژھٕنُن تتھ چۄبُر اکھ، بہٕ ہا چھُس خراب، مےٚ ہا گٔے آز عیٖز بہٕ۔ ہے تَلہٕ ژھۄپہٕ کر چۄبُر چۄبُر۔ ییٚتہِ ہا چھے کورِ آز بدل قٕصہٕ یار، آز آے أمۍ سٕے لٔڑکس نِش پونٛسہٕ، ییٚمِس نِش I phone, ییٚمِس نِش بایِک، ییٚمِس نِش گٲڑۍ، کوٗر تٔمۍ سٕے کُن یار۔ ہے، اَسہِ ہا چھِ تُلُن فٲیدٕ، بہٕ ہا چھُس خراب یار۔ ہے، فٲیدٕ ہا چھُکھ تُلان ژٕ، مگر اکھ چیٖز چھُنہ، اَتھ لَو قٕصَس منٛز پھسیو نا، تٔمۍ ہا کوٚر پَنُن پان تباہ بایا۔ تَمہِ پَتہٕ چھے پَنٕنۍ مرضی، مےٚ چھے نہٕ پَے۔ کِہیٖنۍ۔ وۄنۍ چھِ یہِ پانَس تام یار۔ وۄنۍ کر تا کٲم، وۄنۍ بَناو ژٕ تَمٲکۍ سِگریٹ اَکھ بَنٲیوا وۄنۍ کِنہٕ نہ؟ بہٕ بیٚہمہٕ پَتھر۔ مگر اکھ کتھ وَنَے، مےٚ یہِ وٕچھی بایا ڈرٛگسٕے یوت منٛز مَس۔ سُہ تہِ اوس وقتہ اکھ، مگر یَنہٕ پٮ۪ٹھ یہِ گورمٮ۪نٛٹَن لٲج نا مان ژٕ لٔڑکہٕ وۄنۍ رَٹٕنۍ، تَتہِ پٮ۪ٹھ گٔے واریاہ فرق۔ چھِ مٲلِس میٛٲنِس پَے، ییٚتہِ سۭتۍ یہِ چھِ دۄہ دۄہ نیران، اَتہِ ہا کٔرِکھ خراب، نہ چھِ کار، نہ چھِ بار۔ وۄنۍ وَن تہٕ پانہ یار، کَرو تہٕ کَرو کیٛاہ؟ وۄنۍ بَناو تا تَمٲکۍ سِگریٹ اَکھ، کَٹہٕ تاو نہ لٔگِتھ ژےٚ۔ مےٚ تُج کورِ ہٕنٛز کَتھ، یہِ لوٚگ تَنہٕ پٮ۪ٹھ وَننہِ تہِ وَننہِ۔ رَٹیا زٲلہٕ۔ ژٕ بُلا یار۔ یا مومنا، یا مومنا، یا مومنا، ژٕ چھُکھا وٕچھان؟ اللہ۔ اے، یہ کیا ہے؟ او، اکھ صلاح وۄتھ۔ او، اکھ صلاح وۄتھ، ہے۔ وۄتھ، دِیِو نمبر أمِس، وۄتھ، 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 یا وۄتھ، وۄتھ، یا وۄتھ۔ اکھ صلاح، یا بُلا وۄنۍ زوے، وَن تہٕ یار نمبر، ہے، کینٛژھا کر۔ ہے، اَسہِ ہے پانَس چھےٚ ماجہِ بیٚنہِ، ہے، تۄہہِ کیٛاہ گوٚوُ، ہے؟ ہے، اَسہِ کَتہِ ووٚن نہ یار؟ بُلا ما یار، مےٚ سۭتۍ دِژ أمِس نمبر۔ بُلا ژٕ اَسہِ۔ کیا خوب لگتی ہو۔ بڑی، او ہو ہو۔ اے، مےٚ تہِ نمبر، اے۔ نمبر، اے، تُل أمِس سۭتۍ نمبر، اے، ما کر یار، مےٚ تہِ نمبر پنُن بُلا۔ تۄہہِ چھُو نا گرِ موج؟ مےٚ دِ نمبر، اے، اے، نمبر تہِ مےٚ تہِ، اے۔ پگاہ ہاوے ژےٚ بہٕ۔ تۄہہِ چھُو مےٚ سۭتۍ یی کران۔ پگاہ ترٛاوُن۔ تۄہہِ کوٚروٕ مےٚ گوٚو ژیر، مےٚ چھِ موج کران۔ ہے، وۄنۍ نیٖرِو تُہۍ، نیٖرِو، نیٖرِو، نیٖرِو۔ اے، ما چھِ پاگل مےٚ یِم دوس والا۔ یِہِنٛدِ وجہ سۭتۍ ہا گٔے مےٚ کوٗر آز اَتھٕ۔ اوترٕ پٮ۪ٹھ اوسُس بہٕ سونٛچان، مےٚ مِلہِ نا کوٗر، اَدٕ آز بَنے کوٹھَس کوٗر اَکھ، سۄ تہِ گٔے اَتھٕ۔ بیٚیہِ گٔیَم بے عزتی۔ ما گٔے وۄنۍ کَڑٕنۍ کَنٛڈمٕے، بہٕ پھسا وۄنۍ یہِ کوٗر پانَے۔ ما ترٛاوَکھ بہٕ یَلَے وۄنۍ أزکہِ پٮ۪ٹھ۔ وَلَے ویٚسۍ مہ روژھے، عیٖدِ قۄربان ہے آے۔ خبر یہِ کوٗر کوٚت گٔے؟ أمِس اوسا کالیجی گژھُن کِنہٕ بیٚیہِ کُنہِ جایہِ؟ آزے وَنَس، آز وَنَس۔ ییٚلہِ مےٚ یہِ پَتہ آسہِ کَران، مےٚ آسہِ نہٕ پَیی، مےٚ پٔتھۍ کِنۍ آسہِ کَران تِم کار، یِم مےٚ پَیی آسہِ۔ أمۍ کامہِ دۄہ تھوٚکرونَس بہٕ آز۔ گوٚبری، ژےٚ کیٛازِ گوٚے آز یوٗتاہ ژیر؟ تۄہہِ کیٛاہ وَنو، بہٕ آسہٕ ٲدۍ گَرٕ وٲژمٕژ، یِمو ذٔلیٖلو کٔرٕس بہٕ تنٛگ آز۔ کٕمو کٔرہَکھ تنٛگ؟ خبر کٕم آوارٕ ترٛےٚ ٲسۍ تِم بِہِتھ۔ تُلہِ گوٚبری، مہ ہےٚ ٹٮ۪نشن، یہِ چھُ یُتھُے دُنیا، کرو کیٛاہ یِمن لٔڑکن؟ یِم ہے چھِ آوارٕ بنیمٕتۍ، وۄنۍ کیٛاہ کرو؟ ژھٕنُکھ بلاے، یِمن کُن گوٚژھ نہٕ دیان دیُن، بیٚیہِ گوٚژھ نیرُن بیٚکہِ وتہِ، کوٗشِش کرٕنۍ بیٚکہِ وتہِ نیرُن۔ نیر، نیر رۄبس حوالہٕ، نیر اَتہِ گرٕ، نیر۔ واے خۄداے، یِمن لٔڑکن کر تہٕ ہدایت۔ پریشٲنی أنۍ یِمو سانٮ۪ن کورٮ۪ن تُلِتھ۔ سانہِ ماجہِ بیٚنہِ چھِنہٕ ہٮ۪کان نیٖرِتھٕے وۄنۍ کُنہِ جایہِ۔ لٔڑکہٕ چھِ دربہٕ در، کیٛاہ وَنو یِمن لٔڑکن؟ اگر وَنو کینٛہہ، یِن لڑٲے کرنہِ۔ چھُنہٕ وار، بہٕ چھُس پانہٕ بُزرگ، کرکھ کیٛاہ؟ أمِس کورِ میٛانہِ تہِ آسہِ ہا بوے کانٛہہ، سُہ نیرِ ہا۔ واے خۄداے، وۄنۍ کَرتَکھ پننُے ہدایت۔ بہتر چھِ پننی کٲم کرٕنۍ۔ ژھٹراو سا۔ اے خۄدایہِ، یی ہا نہ سُہ آزٕ بیٚیہِ۔ راتھ کوٚر میٛانیو دوستو مےٚ سۭتۍ واریاہ غلط۔ چلو، یِیِن وۄنۍ سمجھاوون، معٲفی منٛگوس۔ آز آیَم دِل، آیَم تٔمِس کورِ پٮ۪ٹھ۔ میٛٲنِس گَرَس یی ہا شوٗب تٔمۍ سٕنٛدِ سۭتۍ۔ وَلہٕ وۄنۍ، یہِ تہِ گژھِ مےٚ خٲطرٕ رُتُے۔ وۄنۍ گژھِ یِنۍ، گژھِ اَکہِ لَٹہِ، منٛگَس معٲفی۔ آ، ییٚکیٛاہ آیے مےٚ پَنٕنۍ جانہِ یِمَن یَپٲرۍ حظ۔ اَکھ مِنَٹ، گۄڈٕ بوٗزتو کَتھ میٛٲنۍ۔ ہے، بہٕ حظ چھُسو تۄہہِ راتھ کِس خٲطرٕ چھُسو تۄہہِ بہٕ معٲفی منٛگان۔ راتھ کوٚر میٛانیو دوستو تۄہہِ سۭتۍ واریاہ غلط۔ مےٚ وولُکھ عزت ییٚتنَس تۄہہِ تھی۔ بہٕ چھُسو تَتھ خٲطرٕ معٲفی تۄہہِ منٛگان۔ وۄنۍ دِیِو حظ تُہۍ پَنُن نمبر۔ بہٕ گٔیو تۄہہِ واریاہ خۄش، تُہۍ چھِو واریاہ نیک۔ بہٕ ہٮ۪کہٕ نہٕ نمبر دِتھٕے حظ۔ وۄنۍ دِیِو مےٚ نمبر۔ مےٚ چھُنہٕ فون کِہیٖنۍ۔ بہٕ چھُس راتہٕ پٮ۪ٹھ تڑپیومُت چانہِ موٗجوٗب۔ دوٚپمو حظ، مےٚ چھُنہٕ فونٕے نہٕ۔ بہٕ حظ دِمو فون، تُہۍ مہٕ ہیٚیِو، رٔٹِو فون تُہۍ۔ نہ، نہ، مےٚ چھُنہٕ۔ رٔٹِو تُہۍ فون، رٔٹِو تُہۍ۔ مےٚ کٔرۍزیو فون، پیٚرِو، بہٕ دِمو نمبر تۄہہِ۔ ییٚکیٛاہ چھُ میون نمبر۔ یَتھ کٔرۍزیو فون۔ وٲتِو گَرٕ، مےٚ کٔرۍزیو گَرٕ وٲتِتھ فون ییٚتٮ۪ن۔ پھسے۔ راتھ اَنے مےٚ یِم دوس پَنٕنۍ سۭتۍ، یِمو ڈَزے مےٚ، یہِ نہ سا مِزازَے۔ آز گوٚم دِل خۄش والا۔ تِمَن دوستَن وَنہٕ بہٕ، دوٚپُس، "ہو، تۄہہِ ہا چھِ یِمَے پھَکہٕ لَدٕے۔ آز ہا گوٚژھ بہٕ کُنی زٔنۍ کارا کوٚرُم آز، نیک کار کوٚرُم۔ یُس بَنٲونی، یہِ گژھِ ہا سانہِ گَرٕچ نۄش بَنٕنۍ۔ واریاہ نیک کوٗر چھِ یہِ بِچٲر۔" چلو، یہِ تہِ گوٚو ٹھیٖک میٛانہِ خٲطرٕ۔ ہٲے، بہٕ تہِ گوٚوُس بیکارٕے ییٚتہِ حظ۔ ہسا أمِس کَرَے بہٕ راتہٕ چہِ فون۔ خبر نَلَے ما گوٚوُس، فونا اوسُس ضوٚرَتھ تہِ، وۄنۍ ہاے نہٕ بُتھٕے۔ اَدٕ بہٕ کَرَے گۄڈٕ تٔمِس فون۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ہاں، ٹھیک ہو اچھے سے؟ ہاں، پہچانا مجھے؟ ہاں، کل والا جس نے فون دیا تھا آپ کو۔ ہاں جی، آپ ٹھیک ہے اچھے سے؟ جی جی، بالکل ٹھیک۔ کیا کر رہی ہو؟ جی جی، ٹھیک۔ اچھا، میں سوچ رہا تھا کل سے کہ آپ کو فون کروں، سوچا کہ کس نام سے پکاروں آپ کو۔ جی، زینب۔ اچھا زینب جی، چلیے ٹھیک ہے۔ تو آپ فری ہو ابھی؟ 5-10 منٹ؟ ٹھیک ہے، کوئی بات نہیں۔ تو زینب، آپ ایک کام کرنا، اگر ہو سکے تو میرے ساتھ گھومنے آؤ گی آپ؟ ہاں، چلیے ٹھیک ہے، کوئی بات نہیں، تب فون کرنا مجھے۔ چلیے، السلام علیکم۔ آے، آے چکرس تہِ آزٕ۔ وۄنۍ گژھنم یِم دوس پیٚنۍ بٕتھِ۔ کٔہۍ تام گٔے یِم سیٚزر۔ اے، السلام علیکم، اے، کتہِ سا، اے؟ اے، راتہٕ پٮ۪ٹھ نہٕ نوٚنُے، اے، کتہِ سا، اے؟ اے، گژھان چھُ ٹھیٖک، اصٕل پٲٹھۍ چھُو، اے؟ بہٕ چھُس کیٛاہ تام حظ، اے۔ راتہٕ پٮ۪ٹھ نوٚنُے کیٛاہ سا؟ اے، گژھان، بہٕ سا آوُر اوسُس گرِ۔ ہے، نہ، بہٕ آوُر گرِ۔ اے، بیٚیہِ باقٕے چھِ ٹھیٖک؟ اے، نوٚنُے نہ چھُنہٕ خبر کیٛاہ دٔلیٖل چھےٚ یار۔ وَن تہٕ دٔلیٖل کیٛاہ چھِ، کُس یہِ وَن تہٕ؟ بہٕ اوسُے آوُر گرِ۔ ہے، کَتھ حظ سۭتۍ اَسہِ تہِ ؤنۍ زِ، اَسہِ ؤنۍ زِ مےٚ یار، بہٕ تہِ ما کھیوٚن یار۔ مےٚ وَن تہٕ، ژےٚ ما باسیٚو سۄ کوٗر؟ ہے، نہ، کِہیٖنۍ۔ ہے، تیٚلہِ وَنہٕ ہو۔ ہے، میٛٲنِس اَتھَس پٮ۪ٹھ ہے، چیٖنی درٛے، نہ، کِہیٖنۍ۔ ہے، نہ۔ اَدٕ وَلہٕ بہٕ نیرٕ، مےٚ چھُ کامہِ رَژھا، بہٕ نیرٕ۔ ہے، اَدٕ، ہے، شامَس حظ سَمکھی ژےٚ۔ بہٕ کَرے فون، نیٖرِو، نیٖرِو، نیٖرِو۔ ہٲے خۄدا، ییٚمیُک ڈر اوسُم تی گٔے۔ زورٕ ظُلمَن بَچووُس۔ بہٕ واتَے جلدی چھِ آرَس نِش۔ اَسہِ پٮ۪ٹھ بِچٲرۍ پیٛاران، تٔمۍ ہا کٔر فون، 50 فون ہا کٔرۍ تٔمۍ، کیٛاہ کَرٕ، بہٕ نیرَے۔ باسان جان گژھِ وٕنکٮ۪س تی۔ أمِس کَرٕ بہٕ گۄڈٕ فون، یہِ کوٚت گوٚو؟ ہاں، ہیلو بیبی، کہاں ہو؟ میں تھک گئی ادھر ویٹ کرتے کرتے، آ جاؤ جلدی۔ جان، تم نے مجھے ڈرا ہی دیا تھا۔ بیٹھی ہوں۔ ژےٚ چھے پتہ، بہٕ اوسُس وتے پکان۔ اَتہِ سمکھیٚیِم راتٕکۍ تِم موٲلۍ دوس۔ دوٚپُن، "ژٕ کَتہِ اوسُکھ؟ ژےٚ ما چھے تِم پھسٲومٕتۍ؟" مےٚ دوٚپ، اگر بہٕ یِمن عام وَنہٕ، کوٹ گژھِ اَپٲرۍ تہِ نَلہٕ، چھُنہ؟ نہ، اگر ژےٚ مےٚ سۭتۍ چھُے نہ روزُن خۄش، ژےٚ چھے تِم دوس ترٛاوٕنۍ تیٚلہِ۔ ہے، بہٕ ہے ترٛاوَکھ، مےٚ ووٚن تِمن اَپُز، دوٚپمَکھ، "مےٚ چھو کٲم وٕنکٮ۪س۔" دوٚپُن، "ژٕ چھُکھ زیادٕ کُنُس"، مگر تِمن گوٚو شک۔ گژھن تاونَس کینٛہہ فِتنہٕ کَرٕنۍ، کیٛازِ تِم ما چھِ سیوٚد دوس مےٚ۔ کَتھ کَرَن فِتنہٕ؟ ترٛاوکھی یَلہٕ ژٕ وَن تہٕ مےٚ، مگر آبَس ہے ہوا نا جانا ییٚتٮ۪تھ چھُنہ۔ تہٕ یَنہٕ پٮ۪ٹھ بہٕ آیَس نا چانہِ لایفہِ منٛز، تَنہٕ پٮ۪ٹھَے چھُ یہِ۔ ہے، بہٕ ہا وَنَے زُو۔ کینٛہہ کھٮ۪کھے؟ نہ، نہ، مےٚ کھیوٚ بَتہٕ یِتھَے کٔنۍ۔ نہ، نہ۔ واریاہ ییٚتھَس۔ کِہیٖنۍ نہ حظ چھُنہٕ، سہلٕے چھُ، نہ، نہ۔ نہ، کھٮ۪کھے وۄنۍ۔ والہٕ۔ مٲلِس کیٛاہ ووٚنُتھ گَرِ؟ دوٚپمَس بہٕ گژھٕ نٮ۪بَر تام چَکرَس۔ اچھا، ٹھیٖک۔ ژھٲنٛڈ یِمَے؟ نہ، نہ۔ اے، یہِ چھِ ستار صٲبنی کوٗر۔ نہ، نہ، شاید چھےٚ یہِ پٔزۍ پٲٹھۍ ستار صٲبٕنۍ کوٗر۔ افسوٗس، مےٚ کَتہِ چھِ پَتہ ستار صٲبٕنۍ کوٗر چھےٚ یِژھ۔ اے، یہِ چھِ بَڑٕ خراب۔ تام اوس اَتھ ستار صٲب مےٚ وَنان، أمِس کورِ وٕچھ تہٕ مےٚ گَرٕ ہنا کانٛہہ اَصٕل پَہَم۔ ہَتہٕ أمِس ہے شیطان گَرٕ تہِ یی نہٕ کِہیٖنۍ۔ ستار صٲبَس کَرے بہٕ فون۔ ہیلو، ہے ستار صٲبا، ہے تَلہ ژٕ یہِ یوٗرۍ، مےٚ اوس ضروٗری سَمکھُن ژےٚ۔ ہے بہٕ ہا چھُس ییٚتٮ۪تھ پارتھن پارکہِ نِش۔ یُس یہِ پارتھن پارک چھےٚ نا ستار صٲبا، تَلہ یوٗرۍ وات ژٕ 2 مِنٹَن منٛز۔ آ، آز ہاوَے کورِ ہِنٛدۍ کارنامہٕ۔ وَل جلدی، وَل جلدی، وَل جلدی، ژےٚ چھُسَے پیٛاران، ژےٚ سۭتۍ چھُم ضروٗری مُلاقات کَرُن، وَل۔ بیٚیہِ وَن ژٕ۔ بَس حظ، ٹھیٖک حظ۔ کیُتھ مَزٕ چھُ کالیج؟ اَصٕل حظ۔ اَصٕل حظ۔ اَہَن حظ، مَزٕے حظ۔ وَنان چھِ جان۔ ہے گوٚبری، یہِ کُسٕے چھُے؟ ہے یارٕ، کَتھ ژٕ دٮ۪مبر؟ ہے، کیٛاہ اوس کَتھ ییٚتٮ۪س کَرنہٕ بٲژَن دۄن؟ دَپ، اَتھ ژٕ مارٕ وات لاگ، کَرمَس تھَپھ ژوٗرَس۔ ہے، ژےٚ کیٛاہ کوٚرُتھ یہِ، ہاں؟ ہاں؟ أمۍ کھوٚت ژھٕنٮ۪م شرٛاکھ وٲتۍ اَتھ سیٖنَس۔ ہتا یہِ فون۔ ہاے۔ ہے، فون تہِ چھے تھوٚمُت۔ ہے، پیوٚو ہے نار اَتھ فونَس۔ ہے، پیوٚو ہے نار۔ ہے، ژٕ نَے ترٛاوَتھ نہٕ بہٕ کینٛہہ۔ ہے، دِیِو أمِس اَنٕے، اَنٕے، اَمہِ کھۄتہٕ بہتر وۄنۍ زَن بہٕ کَرٕ ہا خودکُشی۔ بہٕ ڈوٹھ ژھُن تام پِنجرَس منٛز، بہٕ کَس بُتھ ہاوٕ محلَس وۄنۍ، ہاں؟ بوز ستار کاکا۔ وَنہٕ۔ یُس کوٗر ما تھاونٕے ژےٚ گَرَس منٛز۔ یہِ چھِ کورِ گژھِ دٔریاوَس دِنۍ لَتھ، گانٛد کَرٕنۍ صاف۔ پَکھ سا۔ اَصٕل، اَصٕل، پَکھ۔ پَکھ سا۔ پَکھ۔ لے، لے میانہِ خۄدایا، یہِ چھُنہ أمِس راتھ کِس زینبُن چھُنہ یہِ؟ ہے، یہِ ما ژھٕنِس گرِکیو آبَس وابَس تاونَس؟ آ خۄدایہِ میانہِ، آ کوٗر ہا پھسایے بہٕ أمِس نِش تہِ گوس اَتھٕ۔ کیٛاہ بَنہِ مےٚ؟ لاسٹَس آو مےٚ ڈُپٹہٕ اَتھَس کٮ۪تھ۔ وٲے میانہِ خۄدایہِ، میٲنِس قٕسمَتَس کیٛاہ گوٚو؟ ہاے خۄدا، چلو وۄنۍ تہِ کیٛاہ کَرو، ٲسٕم نہٕ نصیٖبَس۔ وَنہ ژَلہٕ وۄنۍ گَرَے، تاونَس لَگہٕ نَتہٕ ییٚتہِ نَسَن۔ تھاوُن ییٚتی۔